أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وقال شر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال النبي صلى الله عليه وسلم: من أحب لله وأبغض لله وأعطى لله ومنع لله فقد استكمل الإيمان. أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بر لب ژٕ تھاو جٲری ذِکرِ خداے وٲحِد۔ بر لب ژٕ تھاو جٲری ذِکرِ خداے وٲحِد۔ کاسی ژےٚ بے قرٲری ذِکرِ خداے وٲحِد۔ کاشی ژےٚ بے قرٲری، ذِکرِ خداے واحد۔ خوشین مسرتن منٛز، فکرن غمن دۄکھن منٛز۔ خوشین مسرتن منٛز، فکرن غمن دۄکھن منٛز۔ پرٛٮ۪تھ وِزِ کران چھِ یٲری، ذِکرِ خداے وٲحد۔ پرٛٮ۪تھ وِزِ کران چھِ یٲری، ذِکرِ خداے وٲحد۔ دِل کِس زٔمیٖنَس منٛز کُفرَس چھُ موٗل گالان۔ دِل کِس زٔمیٖنَس منٛز کُفرَس چھُ موٗل گالان۔ شرکس چھُ ضربہِ کٲری، ذِکرِ خداے وٲحد۔ شرکس چھُ ضربہِ کٲری، ذِکرِ خداے وٲحد۔ برلب ژٕ تھاو جٲری، ذِکرِ خداے وٲحد۔ کاشی ژےٚ بے قرٲری، ذِکرِ خداے واحد۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ ٲسِن بیش بہا درود و سلام، درود و عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر بیان کران، وعد الله الذين آمنوا منكم وعملوا الصالحات۔ ییٚلہِ تُہۍ ایمان وٲلۍ بٔنِو، بیٚیہِ بٔنِو عملِ صالح کرن وٲلۍ۔ اکھ چھُ شرط ایمان، بیٚیہِ عملِ صالح۔ رۄب دپان، عزت کرو عطا، حکومت کرو عطا، وقار تہٕ سربلندی تُہنٛدی خٲطرٕ، بیٚیہِ کرٕ کائناتس اندر تُہنٛدُے دیٖن غٲلب۔ بیٚیہِ رۄب دپان، بیٚیہِ یُس تۄہہِ یہِ خوف چھُ، یہِ کرہو بہٕ تۄہہِ امنس اندر تبدیل۔ قرآن مجید کِس یتھ آیس اندر چھُ رۄبن شرط تھوٚومُت۔ اکھ چھُ ایمان، بیٚیہِ عملِ صالح۔ اور رۄب چھُ دپان، عزت تہِ تُہنٛدِ خٲطرٕ، سربلندی، وقار، عزت، تُہنٛدُے دیٖن گژھِ کائناتس اندر غٲلب۔ اور یُس تۄہہِ یہِ امُن، ییٚمیُک تُہۍ خواہاں چھِو، یُس تۄہہِ یہِ خوف چھُو لبان، یہِ تہِ کرٕ بہٕ تُہنٛدیو دِلو منٛز، تُہنٛدیو بستیو اندر، یہِ سورُے کرٕ بہٕ تۄہہِ نِش دوٗر، تۄہہِ کرو بہٕ امنٕچ زندگی عطا۔ لیکن اتھ سٲرسٕے چھُ کُنُے شرط تھوٚومُت رب العالمیٖنن۔ اتھ سٲرسٕے چھُ کُنُے شرط تھوٚومُت رب العالمیٖنن، سُہ گوٚو یعبدوننی لا یشرکون بی شیئا۔ اسہِ چھُ اکُے چیٖز ترٛاوُن، سُہ گوٚو شرک۔ اسہِ چھُ بنُن توحید پرست، اسہِ چھُ بنُن رۄب پرست، اسہِ چھُ بنُن خدا پرست، اسہِ چھُ زانُن تہٕ مانُن لا شریک رب العالمین۔ رۄب دپان، ییٚلہِ تُہۍ میٲنۍ بٔنِو، رۄب سُنٛد وعدٕ چھُ، بہٕ کرہو تۄہہِ عزت تہٕ زندگی عطا، بہٕ کرہو تۄہہِ اطمینان بخش زندگی عطا، بہٕ کرہو تۄہہِ وقار تہٕ عزت عطا۔ وۄنۍ گوٚو شرط، تُہۍ بٔنِو کُن رۄب زانن وٲلۍ، کُن رۄب مانن وٲلۍ۔ اَمی چھُ آمُت حدیث مبارکس اندر، یہِ چھُنہٕ انسانس پننِس حدِ اختیارس اندر کینٛہہ۔ حدیث مبارک چھُ، اذا اراد اللہ بعبد خیرا، ییٚلہِ خٲر چھُ یژھان کٲنٛسہِ سۭتۍ پروردگار، اگر کانٛہہ یژھِ یہِ زانُن، مےٚ سۭتۍ چھا خٲر یژھان پروردگار، امِچ فارمولا چھِ، امِچ وتھ چھِ، امِچ بُنیاد چھِ۔ فرمووُکھ، اذا اراد اللہ بعبد خیرا، اگر تۄہہِ منٛز کانٛہہ چھُ یژھان، مےٚ سۭتۍ چھا خٲر یژھان پروردگار، اور تتھ فرمووُکھ فارمولا، فرمووُکھ استعملہ، تٔمِس چھُ کٲم ہٮ۪وان پروردگار۔ تٔمِس چھُ رب العالمین پننِس دیٖنس سۭتۍ تھاوان منسلک۔ یہِ چھُ نمازن ہُنٛد پابند، یہِ چھُ تلاوتُک پابند، یہِ چھُ باحیا مسلمان، یہِ چھُ زکوٰۃ دِنہٕ وول، یہِ چھُ صدقہٕ خیرات کرن وول بنان۔ فرمووُکھ استعملہ، تٔمِس چھُ کٲم ہٮ۪وان۔ یُس مسجد سۭتۍ آوُر روٗد، یُس صبحن یہِ مسجد ہُنٛد انتظام، انصرام، مسجد چھا سورُے سسٹم ٹھیٖک، ٹاٹھ چھا ٹھیٖک، ڈُوَن پھَش دیُتکھا، باتھ روٗم چھا ٹھیٖک، بظٲہِر چھُنہٕ أمِس کِہیٖنۍ باسان یہِ۔ لیکن حدیث مبارک چھُ، یِتھِس بندس سۭتۍ چھُ خٲر یژھان پروردگار، امی چھُس رۄب یہِ کٲم ہٮ۪وان۔ فرمووُکھ، ییٚلہِ صحابۃ الکبارو یہِ استعملہ بوٗز، یہِ کٲم ہیوٚن کیٛاہ چھُ معنی یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، یوفقہ لعمل صالح قبل الموت۔ کانٛہہ انسان چھُ وُمرِ گۄناہ کران، کانٛہہ انسان چھُ وُمرِ غلط کران، لیکن ییٚلہِ أمِس ٲخری وقت چھُ واتان، یہِ چھُ تٲیِب بنان، یہِ چھُ معٲفی منٛگن وول بنان، یہِ چھُ زارٕ پار کرن وول بنان۔ کیازِ حدیث مبارکس اندر چھُ آمُت، انما الاعمال بالخواتیم، اصل چھُ دارمدار خٲتمس پٮ۪ٹھ آسان۔ امی ییٚلہِ أسۍ سیرت چھِ پران، بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، کِفل اوس سُہ شخص ییٚمۍ واریاہ زیادٕ گۄناہ ٲسۍ کٔرمٕتۍ، لیکن اکہِ دۄہ درٛاو یہِ گۄنہٕکہِ ہوسہٕ، گۄنہٕکہِ لالچہِ درٛاو یہِ پننہِ گرِ اور ووت اتھ پوینٹس پٮ۪ٹھ ییٚتھس أمِس گۄناہ چھُ کرُن۔ امہِ پتہٕ چھُ أمِس، ییٚمِس سۭتۍ گۄناہ چھُس کرُن، أمِس خاتوٗنہِ ووٚنُن، دوٚپنس، "کر ییٚمہِ کمرٕکۍ سٲری دروازٕ بنٛد۔" یہِ خاتوٗن ٲس دیٖندار خاتوٗن۔ أمۍ کٔرۍ سٲری دروازٕ بنٛد، أمۍ کٔرۍ دروازٕ دارِ بنٛد۔ دوٚپنس، "وۄنۍ گوٚو اکھ دروازٕ ہیوٚکُن نہٕ بنٛد کٔرِتھ۔" یہِ خاتوٗن لٔج وننہِ کِفلس، "اکھ دروازٕ ہیوٚکُم نہٕ بنٛد کٔرِتھ، سُہ چھُ رب العالمین سُنٛد، سُہ چھُ واحد القہار سُنٛد دروازٕ، یُس نہٕ مےٚ بنٛد ہیوٚک کٔرِتھ کینٛہہ۔" کِفلن دوٚپ، "أمِس کوٗتاہ خوف، مےٚ چھُ وُمرِ گۄناہ کٔرمٕتۍ، مےٚ چھُ وُمرِ نافرمٲنی کٔرمٕژ، مےٚ چھُ وُمرِ بے وفٲیی کٔرمٕژ، وُنہِ تہِ چھُس نہٕ پایس پٮ۪وان۔" أمۍ دوٚپ أمِس خاتوٗنہِ، دوٚپنس، "ژٕ روزُم گواہ، بہٕ چھُس از پٔزۍ پٲٹھۍ توبہٕ کران در دربارِ حضرت اللہ جل شانہ جل جلالہ۔" مسلمانو، ییٚلہِ کِفل گُزریو أتھۍ راتس اندر، اور بنی اسرائیلس اوس رزلٹ آسان، اور صبحن ییٚلہِ لُکھ گٔے تعزیتس، اتہِ اوس دروازس کھوٚتمُت، "قد غفر اللہ للکفل"، کِفلس کوٚر مےٚ سارنٕے گۄناہن مغفرت۔ پروردگارا، سانٮ۪ن گۄناہن تہِ مغفرت، رۄبا أزۍ مغفرت، رۄبا وُنۍ مغفرت۔ مسلمانو، فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ انسانس رۄب چھُ مہربان گژھان، یوفقہ لعمل صالح قبل الموت، أمِس چھُ موتہٕ برونٛہہ توفیق دِوان رٕژ کامہِ ہُنٛد پروردگار، ثم یقبضہ علیہ، پتہٕ چھُس أتھۍ کردارس پٮ۪ٹھ موت دِوان پروردگار۔ امی چھُ بخاریس اندر حدیث مبارک، اکھ یہودی اوس یِوان اکثر و بیشتر در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ اوس اکثر بیشتر یِوان در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اکہِ دۄہ آو نہٕ یہِ، دۄن دۄہن آو نہٕ یہِ۔ پیغمبر کریم صلی اللہ علیہ وسلم، رحمتاً للعالمین صلی اللہ علیہ وسلم تلاش کران، ژھانڈان، اما یہودۍ گوٚبُر کیازِ چھُنہٕ یِوان خدمتس اندر؟ خٲر چھُسا؟ صحابۃ الکبارو کوٚر عرض، سُہ حض چھُ بٮ۪مار، سُہ حض چھُ تکلیفس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ درٛایہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ روایتن اندر چھُ آمُت، أمِس یہودِس بیوٗٹھ شاندس پٮ۪ٹھ حضرت نبی اکرم صلی اللہ علیہ وسلم، فقعد عند رأسه، کلس نزدیک بیوٗٹھُس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وٕچھِو محبت کیٛاہ گوٚو، وٕچھِو انسانس تام شفقت آسٕنۍ کیٛاہ گوٚو، وٕچھِو ذمہٕ دٲری کیٛاہ چھِ، وٕچھِو مسلمانس مسلمانس تام خٲر خواہ بنُن۔ أمِس یہودِس بیوٗٹھ شاندس پٮ۪ٹھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فقال له، امہِ پتہٕ لٔگِس وننہِ، اسلم، ہے گوٚبرا، تلہ پر کلمہٕ۔ یُس اَسہِ یہِ کلمہٕ چھُ پوٚرمُت، بظٲہر چھُ باسان یہِ سہل۔ تُہۍ وٕچھِو انعام کیٛاہ چھُ، تُہۍ وٕچھِو اکرام کیٛاہ چھُ، تُہۍ وٕچھِو مسلمانس عزت کیٛاہ چھُ۔ بظٲہر چھُ اَسہِ باسان أسۍ چھِ لژھِ گٔمٕتۍ، بظٲہر چھُ باسان اَسہِ چھُنہٕ وزنٕے، لیکن تُہۍ وٕچھِو اَتھ کلمہٕ پرنس انعام و اکرام کیٛاہ چھُ۔ ییٚلہِ انسان یژھِ تہٕ پژھِ چھُ پران، اکھ گوٚو یُس أسۍ پران چھِ عام، نہ، حدیثس اندر چھُ آمُت، ییٚلہِ مسلمان یہِ کلمہٕ چھُ یژھِ تہٕ پژھِ پران، أمِس دی معاوضہٕ جنت رب العالمین۔ اور یہِ یہودۍ چھُ زندگی ہٕنٛدۍ ٲخری شاہ گُزاران۔ رسول اللہ صلی اللہ علیہ وسلمو دِژٕس دعوت، دعوت دین، کر سا یہِ اسلام قبول، پر سا یہِ کلمہٕ۔ فنظر الی ابیہ، أمِس اوس مول اتتھس، أمۍ تُج پننہِ چشمہٕ مٲلِس کُن، دوٚپُن، خبر مول کیٛاہ ونٮ۪م؟ مول لوٚگُس وننہِ، فقال له اطع ابا القاسم، فرمونس، کر یہِ دعوت قبول، پر ژٕ یہِ کلمہٕ۔ مسلمانو، أمۍ پوٚر یہِ کلمہٕ، نہ چھےٚ نماز پٔرمٕژ، نہ چھُن قرآن پوٚرمُت، نہ چھُن ماہِ رمضان دوٚرمُت، نہ چھُن زکوٰۃ دیُتمُت، أمۍ چھَنہٕ بظٲہر وُنِس تام کٕہٕنۍ رٕژ کٲم کٔرمٕژ۔ لیکن أمِس یہودِس چھُ دعوت دِوان حضرت رسول کریم صلی اللہ علیہ وسلم، أمۍ پوٚر یہِ کلمہٕ، یُس کلمہٕ اَسہِ سہل چھُ باسان، یُس کلمہٕ اَسہِ آسان چھُ باسان، لیکن تُہۍ وٕچھِو عظمت کۭژاہ، تُہۍ وٕچھِو یہِ کلمہٕ پرن والٮ۪ن عزت کوٗتاہ، وقار کوٗتاہ۔ أمۍ یہوٗدۍ گوٚبٕرۍ پوٚر یہِ کلمہٕ۔ امہِ پتہٕ ییٚلہِ یہِ کلمہٕ پوٚرُن، وۄنۍ درٛاو رسول اکرم صلی اللہ علیہ وسلم، کیازِ یہوٗدۍ کٔر دعوت قبول، أمۍ پوٚر کلمہٕ، یہِ بنیو مسلمان۔ روایتن اندر چھُ آمُت، آنگنس اندر ییٚلہِ ووت حضرت رسول اکرم صلی اللہ علیہ وسلم، اندرٕ گٔے ودنٕچ آواز، اندرٕ گٔے ودنٕچ آواز۔ رسول اللہ صلی اللہ علیہ وسلم صحابۃ الکبارن مخاطب سپدن، اندرٕ کٔرِو معلوم وجہ کیٛاہ گوٚو۔ أسۍ چھِ بٔلۍ جہلت کران، أسۍ چھِ بٔلۍ تہِ ونان یہِ نہٕ اسلامن ووٚنُے۔ اگر مسلمان عقلِ سلیم تھاون وول آسہِ، تیٚلہِ گژھن نہٕ اختلاف زیادٕ کینٛہہ۔ اور مسلمانو، رسول کریم صلی اللہ علیہ وسلم چھُ معلوم کران، صحابۃ الکبارن پرژھان، اندرٕ کٔرتو معلوم، اندرٕ کیٛاہ دلیل؟ یِم لٔگۍ عرض کرنہِ، یہوٗد گوٚبُر حض گُزریومُت یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ وٕنۍ وٕنۍ کلمہٕ پوٚر، سُہ حض گُزریو یا رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلمن ییٚلہِ بوٗز، الحمد للہ الذی انقذہ من النار، اے میانہِ رۄبہ، تعریف شوٗبنی ژےٚ، حمد پزِ چون بجا انُن۔ مےٚ دِژ أمِس یہوٗدِس دعوت، أمۍ کوٚر قبول، ژےٚ کوٚرُتھ آزاد از نارِ جہنم۔ أمۍ پوٚر کلمہٕ، یُس کلمہٕ ژےٚ تہٕ مےٚ پوٚرمُت۔ یہِ کلمہٕ پرنہٕ پتہٕ کیٛاہ کیٛاہ چھُ اَسہِ کرُن؟ بہٕ اوسُس صُبحٲے اکھ کِتاب پران، اتھ اندر اوس، یہِ چھُ أمۍ عبدالمالک مجاہدن لیٖچھمٕژ، أمۍ چھِ واریاہ کِتاب لیٖچھمٕژ۔ أمۍ چھُ لیوٗکھمُت أکِس جایہِ، مےٚ دوٚپ، کیازِ خطبس منٛز گژھن یِم چیٖز آسٕنۍ؟ کیازِ آز چھُ مُسلمان معاشرٕ یہِ تقاضہٕ کران۔ آز چھِ اولادن امہِ تربیتٕچ ضروٗرت۔ آز چھُ مٲلِس ماجہِ سۭتۍ ظُلُم گژھان۔ آز چھُ مول موج ودناونہٕ یِوان۔ أمۍ چھُ لیوٗکھمُت واقعہ اکھ اتھ اندر۔ یہِ لیکھان عبدالمالک مجاہد لیکھان، دپان گوٚبرا اوس، اولادا اوس، أمۍ سٕے کوٚرُکھ نکاح۔ نکاحس اندر آیس خوٗبصوٗرت خاندارِنۍ۔ کیازِ اسہِ آو وننہٕ، ییٚلہِ نکاح ژھٲنٛڈِو، اسہِ آیاو وننہٕ، ولمالها ولحسبها ولجمالها، لیکن اسہِ آو وننہٕ، ولدينها فاظفر بذات الدين۔ مُسلمان گوٚبرو، دیندار کورٮ۪ن ٲسۍزیو ترجیح دِوان، دیندار کوریو، دیندار خاندارن ٲسۍزیو ترجیح دِوان۔ مٲلِس ماجہِ تہِ آو وننہٕ، ییٚلہِ نِکہُک تلاش آسٮ۪کھ اولاد سٕنٛدِس حقس اندر کران، ژٕ ٲسۍزِ گۄڈٕنِچ ترجیح دِوان دیندار رِشتس۔ کیازِ دیندار رِشتس نِش چھُ خٲر، دیندار رِشتس نِش چھُ رٕژر، دیندار رِشتس نِش چھُ بہتری۔ کیازِ یہِ رِشتہٕ چھُ تیوٗت مۄلُل تہٕ سہل تہٕ آسان۔ مُسلمانو، ییٚلہِ أسۍ سیٖرتِ مُبارک پران، یہِ آز رِشتہٕ اسہِ نِش تقاضہٕ کران۔ آز چھُ کورِ مول گژھان پریشان، دپان، واے کورِ مول چھُس، وۄنۍ چھُم کورِ نکاح کرُن، سالٕرۍ آسن ہتہٕ وادٕ۔ آز چھُ کورِ مول پریشان، لیکن ییٚلہِ أسۍ قرونِ اولٕچ زندگی چھِ پران، ییٚلہِ أسۍ پیغامِ محمد عربی صلی اللہ علیہ وسلم چھِ پران، تُہۍ وٕچھِو، کائناتس یِنُک مقصد اوس یی، یہِ انسان اوس رسمن روٚٹمُت، رٮ۪واجن روٚٹمُت۔ أمِس اوس مرُن تہِ کرٛوٗٹھ، أمِس انسانس اوس زیُن تہِ کرٛوٗٹھ۔ ییٚلہِ بچس ٲس ولادت گژھان، ؤری گژھنہٕ پتہٕ اوس مول موج پریشان گژھان، دپان اوس، بچہٕ سُنٛد ولادت گٔیم، ؤری گوس پوٗرٕ، وۄنۍ چھُ مناوُن برتھ ڈے۔ یہِ اوس کائنات روٚٹمُت أمۍ چیٖزن۔ کائناتس اندر اوس رسم رٮ۪واج۔ یہِ انسان اوس پریشان، دپان اوس، مرُن چھُ برحق، لیکن مرنہٕ پتہٕ ٲسۍ أمِس تِم مسٲیل کھڑا گژھان۔ أمِس اوس رسم آسان، رٮ۪واج آسان۔ یہِ اوس دپان، وۄنۍ چھم وہرٕ وۄڑ مناوٕنۍ، وۄنۍ چھم پچھوار مناوٕنۍ، وۄنۍ چھُم ژوٗرِم تہٕ ژتجِہِم مناوُن۔ یہِ سورُے اوس رسم۔ أمۍ رسمن اوس انسان سُنٛد کمر جُکومُت۔ یہِ رسم مٹاونہِ آو کائناتس اندر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ انسان، أمِس اوس نہٕ تمیٖزٕے، أمِس اوس نہٕ طریٖقٕے، أمِس ٲس نہٕ پَیی مول کیٛاہ گوٚو، أمِس ٲس نہٕ پَیی موج کیٛاہ گٔے۔ مُسلمانو، أمۍ چھُ اوٚنمُت اَتھ واقعس اندر۔ اَمی آو اَسہِ وننہٕ، ییٚلہِ تُہۍ رِشتُک تلاش کٔرِو، یہِ رِشتہٕ اوس تیوٗت سہل تہٕ آسان۔ شخص آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ آز نکاح کرنٕچ ضروٗرت۔ فرمووُس، اے نکاح ژھانڈن والیا، اے نکاحُک تلاش کرن والیا، نکاح خٲطرٕ گژھِ مہر کینٛژھا آسُن۔ حدیث مبارک چھُ، وٕچھِو مُسلمانو، دینِ رحمت کیٛاہ چھُ، پیغامِ رحمت کیٛاہ چھُ۔ أمِس فرمووُکھ، أمِس نوجوانس، اے رشتہٕ ژھانڈن والیا، ولو خاتما من حدید، اے میانہِ گوٚبرا، مہرس اندر چھُے نہ ششتٕر وٲج تہِ گُزارٕ۔ یہِ چھُ مُسلمانن ہُنٛد نکاح۔ ییٚمۍ نکاحن آز مُسلمان قوم چھُ بامبرومُت تہٕ پریشان کوٚرمُت کورِ مول۔ رسول کریمن فرمو صلی اللہ علیہ وسلمن أمِس نوجوانس، فرمونس، ولو خاتما من حدید، ششتٕر وٲج تہِ چھُے نہ گُزارٕ۔ أمۍ دوٚپ، غریٖب حض چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ حض چھُ مےٚ گُزارٕ، یُس یہِ لباس چھُم، تہہ بند چھُم، أتھۍ کرٕ ہا زٕ حصہٕ۔ اکھ دِمہٕ ہا بہٕ مہرس اندر یا رسول اللہ، اکہِ سۭتۍ چھُپاوٕ ہا پنُن ستر۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموس، نہ، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ یہِ نوجوان درٛاو، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ مجلس اندر، لیکن درٛاو یہِ مغموم حالتس اندر۔ ییٚلہِ یہِ درٛاو، آلو کوٚرُس رسول اکرم صلی اللہ علیہ وسلمن۔ حکمت وول پیغمبر، عظمت وول پیغمبر، نبض شناس پیغمبر صلی اللہ علیہ وسلم۔ یہِ ژیوٗن یِمو، یہِ جوان گوٚو مغموم۔ آلو کوٚرہس، ول سا گوٚبرا واپس۔ آو یہِ نوجوان واپس، بیوٗٹھ مجلس اندر۔ فرمویس، اے میانہِ گوٚبرٕ، ژےٚ ونیاوُے مےٚ نکاح خٲطرٕ، ولو خاتما من حدید، ششتٕر وٲج، ژےٚ دوٚپُتھ تہِ چھُم نہٕ گُزارٕ۔ وۄنۍ بوز، چٲنِس رِشتس اتھ کڑو وتھ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، ماذا معک من القرآن؟ ون سا گوٚبرا، قرآن کوٗتاہ چھُ یاد؟ أمۍ بوزنٲے کینٛہہ سوٗرٕ۔ دوٚپُن، فلٲنۍ سوٗرٕ چھُم یاد، فِستٲنۍ سوٗرٕ چھُم یاد۔ أمۍ ییٚلہِ یِم سوٗرٕ بوزنٲے، رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، قد زوجتها بما معك من القرآن۔ یِم سوٗرٕ کر پننہِ گرٕ واجنہِ یاد، یہِ کوٚرُے ژےٚ مہر مقرر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اسلٲمی رشتہٕ، یہِ چھُ اسلامُک پیغام، یہِ چھُ اسلامُک خٲر۔ اور یِتھۍ نوجوان کیٛاہ ٲسۍ پتہٕ اسلامس دِوان؟ یِژھو کورٮ۪و کُس لول بوٚر اسلامس؟ اور مسلمانو، سیرتس اندر چھُ آمُت، ییٚلہِ نوجوان آو در خدمت رسول اکرم صلی اللہ علیہ وسلم، أمۍ تہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ جوٲنی، یہِ عمر حض تقاضہٕ کران نکاحٕچ۔ أمِس فرموو یورٕ نبی اکرم صلی اللہ علیہ وسلمو، فرمووُس، ادٕ نکاح خٲطرٕ چھُ کوٗشش کرٕنۍ، پیغام واتناوُن پنُن کُنہِ جایہِ۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض ٲس پننِسٕے قبیلس اندر اکھ کوٗر اکھ، سۄ حض چھِ مےٚ رشتس اندر، مےٚ حض واتنوو پنُن پیغام نکاح تتھ گرس تام۔ یہِ چھُ ونان یہِ نوجوان حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ یِم ٲسۍ یِوان، یِم ٲسۍ پنٕنۍ یِم مسلہٕ باوان، یِم پننہِ کمزوری ہٮ۪تھ ٲسۍ یِم یِوان أمِس شفیق پیغمبر، أمِس رحمتاً للعالمین صلی اللہ علیہ وسلمس نِش۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ غریب نوجوان، بہٕ رنگہٕ کرٛہُن نوجوان، نہ حض مےٚ کُس کرِ قبول معاشرس اندر؟ اہن حض، مےٚ کُس دی نکاح؟ مےٚ حض سوٗز یہِ پیغام نکاح۔ مےٚ حض ٲس پننِسٕے رشتس اندر اکھ کوٗر اکھ، بہٕ حض گوس پنُن پیغام نکاح ہے بخود توٚت۔ اتھ چھُ ونان اکھ اردو ونن وول، دپان یہِ لوٚگ وننہِ، بہٕ حض چھُس گوٚمُت تور، یا رسول اللہ صلی اللہ علیہ وسلم، جب بھی جاتا ہوں وہاں لیکن خود اپنا پیغام، دھکے ملتے ہیں مجھے، سنتا ہوں باتیں بے لگام۔ بہٕ حض گوس تور، مےٚ حض دِتُکھ براندٕ پٮ۪ٹھ دَکہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض ووٚن پنٕنۍ چچا جانن، ژٕ کیٛاہ چھُکھ درٛامُت پیغامِ نکاح ہٮ۪تھ؟ ژٕ چھُکھ نہ پننِس پانس کُن نظر دِوان، ژٕ چھُکھ نہ پننِس سٹرکچرس کُن نظر دِوان، ژٕ چھُکھ نہ پننِس رویس کُن نظر دِوان۔ اے کرٛہنہِ رنگ کہِ انسانا، ژٕ چھُکھ غریب تہِ، ژٕ چھُکھ رنگہٕ کمزور، ژٕ کِتھ کٔنۍ کوٚرُتھ جُرأت ژٕ آکھ میٲنِس گرس اندر پیغامِ نکاح ہٮ۪تھ؟ بہٕ حض ژھُنُس تٔمۍ پننہِ براندٕ پٮ۪ٹھ ڈُلہٕ ؤنۍتھوس کٲشِر پٲٹھۍ۔ تٔمۍ حض دیُتُم دَکہٕ، تٔمۍ حض ژھُنُس پننہِ گیٹہٕ نٮ۪بر، یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن أمِس ٲس تربیت۔ یہِ اوس پٔزۍ پٲٹھۍ شاگرد۔ أمۍ ٲس تربیت کٔرمٕژ حٲصِل از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ گوٚبرا، ییٚلہِ ژٕ براندٕ پٮ۪ٹھ نٮ۪بر ژھُنیکھ، ییٚلہِ ژٕ گیٹہٕ نٮ۪بر ژھُنیکھ، ژےٚ ما کٔرٕتھ یورٕ زیادتی؟ دوٚپُن، نہ، نہ، مےٚ ووٚن یورٕ واپس، بد شکل، بد رنگ خونا، اس میں میرا چارہ کیا، میں نے تو وہ رنگ پایا جو مجھے رب نے دیا۔ اے چھچا جان، ژےٚ ژھُنتھس بہٕ پننہِ گرِ نٮ۪بر کھٲلِتھ، ژےٚ کوٚڑتھس بہٕ پننہِ گیٹہٕ نٮ۪بر، ژٕ چھُکھ مےٚ رنٛگٕچ پام دِوان، یہِ رنٛگ بٲگراون وول چھُے رب العالمین۔ اے چھچا جان، قرآن چھُنا بیان کران، الذی خلقک فسواک فعدلک فی ای صورۃ ما شاء رکبک۔ یا رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ حض کوٚرُس بہٕ قبوٗل، تٔمۍ ہسا ژھُنُس بہٕ کٔڑِتھ، بہٕ حض اوسُس دیٖندار، لیکن کرٛہُن چھُس نہ حض یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھُ أمِس جوانس بوزان، اے میانہِ گوٚبرا، تمہِ دۄہ چھُتھ نہٕ مشورٕ کوٚرمُت مےٚ سۭتۍ، تمہِ دۄہ چھُکھ پانے گوٚمُت، تلہ گژھ، تلہ تُل پنٕنۍ قدم، نیر وات اتھ گرس نزدیٖک، تلہ دِ اتھ گرس دستک، دپُکھ بہٕ چھُس از پیغامِ نکاحت آمُت۔ یہِ نوجوان دپان، بہٕ چھُس بڑیو بڑیو قدمو پکان، بہٕ گوس سٮ۪ٹھاہ خۄش، مےٚ دوٚپ وۄنۍ چھنہٕ انکارٕچ گُنجٲیش گرٕ والٮ۪ن۔ فرماوان، بہٕ ییٚلہِ ووتُس، مےٚ کٔر پننہِ چچا جانس سلام، مےٚ کھٹکھٹوو دروازٕ، میون چچا جان آو نٮ۪بر نیٖرِتھ، اے میانہِ گوٚبرا، ژٕ کیٛاہ کران میٲنِس برانٛدس پٮ۪ٹھ؟ بہٕ چھُس آمُت پیغامِ نکاحت، ژےٚ چھُے مےٚ اوترے انکار کوٚرمُت، مےٚ دوٚپُے مےٚ چھُ خوٗبصوٗرت کوٗر، ژٕ چھُکھ کرٛہنہِ ژَمہِ ہُنٛد انسان، ژٕ چھُکھ بدصوٗرت انسان، ژےٚ تہٕ میانہِ کورِ چھُنہٕ رشتہٕ ملُن، یہِ رشتہٕ چھُنہٕ کُنہِ حیثیتس اندر رلن وول۔ ژےٚ چھُے مےٚ اوترے انکار کوٚرمُت۔ یہِ جوان لوٚگُس یورٕ وننہِ، چچا جان، اوترٕ اوسُس بہٕ پانے آمُت، لیکن آز چھُس نہٕ بہٕ پانے آمُت۔ مےٚ سوزن وول چھُے آز محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یہِ چچا جان گوٚو ہنا تیز بیٚیہِ ہنا۔ دوٚپُن، نہ، نہ، ژٕ نیر میانہِ دروازٕ پٮ۪ٹھ، مےٚ چھُنہٕ یہِ رشتہٕ قابلِ قبوٗل۔ فرماوان، أسۍ چھِ پانہٕ ؤنۍ کتھٕ کران، یہِ چھُ مےٚ سۭتۍ تیز کلام کران، بہٕ چھُسس یورٕ نرمی سان ونان، بہٕ چھُسس بار بار ونان، اے میانہِ چچا جانا، بہٕ نہ چھُس یہِ از پانے آمُت، مےٚ آز سوزن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، أسۍ چھِ پانہٕ ؤنۍ کتھ کران، بہٕ چھُس یورٕ نرمی کران، یہِ چھُ یورٕ تیزر کران۔ فرماوان، اتھ دوران آیہِ أمۍ سٕنٛز کوٗر نٮ۪بر نیٖرِتھ، ابا، ژٕ کیازِ مہمانس سۭتۍ بڑِ بڑِ کلام کران؟ ژٕ کیازِ مہمانس سۭتۍ تیز کلام کران؟ اے گوٚبرا، ژٕ اژ اندر، یہِ چھُ چانہِ زندگی ہُنٛد مسلہٕ۔ دوٚپُن، ابا، ییٚلہِ میانہِ زندگی ہُنٛد مسلہٕ، تیٚلہِ بوزناو مےٚ کیٛاہ چھُ مسلہٕ۔ گوٚبرا، یہِ چھُ آمُت پیغامِ نکاح ہٮ۪تھ۔ ژےٚ ترٛٲوتھا أہٕنٛدِس رویس نظر؟ یہِ چھُ کرٛہنہِ ژَمہِ ہُنٛد انسان۔ ژٕ چھَکھ خوٗبصوٗرت بنٲومٕژ رب العالمیٖنن۔ کوٗر لٔجِس وننہِ، ابو، یہِ چھا پانے آمُت کِنہٕ کٲنٛسہِ چھُ سوٗزمُت؟ کورِ لوٚگ واپس وننہِ مول، گوٚبرا، پانے چھُنہٕ از آمُت، از چھُ سوزن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗر لٔج وننہِ مٲلِس، ابا، مےٚ ترٛٲو أہٕنٛدِس رویس کُن نظرا، یہِ چھُ پزی کرٛہُن، لیکن میون بوز، میں نے مانا کالا ہے وہ، حسن میں بھی ماند ہے، بیچنے والا تو لیکن چودہویں کا چاند ہے۔ ابا، یہِ چھُ پوٚز، نوجوان چھُ کرٛہُن، یہِ چھُ کرٛہنہِ ژَمہِ ہُنٛد انسان، لیکن یہِ چھُ بار بار ونان، مےٚ چھُ سوزن وول محمد رسول اللہ۔ یہِ چھُ پوٚز، یہِ چھُ کرٛہُن، بہٕ چھَس خوٗبصوٗرت، بہٕ چھَس پٔزۍ پٲٹھۍ حسیٖن و جمیٖل۔ وۄنۍ گوٚو ابا، مےٚ ہِش خۄش قسمت کوٗر چھا کانٛہہ؟ مےٚ ہِش بختہٕ بٔڑ کوٗر چھا کانٛہہ؟ میٲنِس رِشتَس چھُ سٲلِس مٔنٛزِم محمد عربی صلی اللہ علیہ وسلم۔ ژٕ کوتاہ خۄش قسمت کورِ مول چھُکھ۔ چانہِ کورِ ہٕنٛدِ خٲطرٕ چھُ رِشتہٕ اورَے سوٗزمُت رسوٗلِ کریٖمن صلی اللہ علیہ وسلم۔ کوٗر لٔجِس وننہِ، کب میں کہتی ہوں کہ اس کے کالے رنگ کو تو دیکھ، میں تو کہتی ہوں کہ اس کے بھیجنے والے کو دیکھ۔ ابا، ژٕ مہٕ وٕچھ سٲنِس برٛانٛدس پٮ۪ٹھ کُس چھُ۔ یہِ کرٛہُن انسان چھُ بار بار ونان، اے، بہٕ حض چھُس سوٗزمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تلہ بوز کورِ ہُنٛد تہِ کینٛژھا۔ کوٗر لٔجِس وننہِ، تیری بیٹی اس کے کالے رنگ پر مسرور ہے، کالی کملی والے کی مرضی مجھے منظور ہے۔ ابا، بہٕ ہٮ۪کَے نہٕ اَتھ رِشتَس اِنکار کٔرِتھ۔ یہِ رِشتہٕ چھُ میانہِ خٲطرٕ پسند کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مسلمانو، کمہِ ارمان سان، کمہِ کوٗششہِ سان کوٚر أمۍ نوجوانن یہِ رِشتہٕ، اور امہِ پتہٕ گوٚو یہِ رِشتہٕ طے، یہِ گوٚو قبوٗل، اور یہِ نوجوان درٛاو، وۄنۍ چھُ واپس خوشی سان پکان، وۄنۍ چھُ واپس خوشی سان پکان یہِ نوجوان، کیازِ أمِس میلیو نکاح، أمِس میلے دیندار گرٕ واجِنۍ۔ درٛاو یہِ نوجوان واپس، واپس پکان پکان چھُ وتہِ بوزان، وۄنۍ چھُ آلو گژھان، اے لوٗکو، ؤلِو سٲدِو وۄنۍ اسلامس، ؤلِو سٲدِو پیغمبر اسلام صلی اللہ علیہ وسلمس، تؤمنون باللہ ورسولہ وتجاہدون فی سبیل اللہ۔ أمۍ نوجوانن بوٗز یہِ آلو، کٕمو ارمانو، کمہِ محنتہٕ چھُس رِشتہٕ حٲصِل گوٚمُت۔ امہِ پتہٕ درٛاو یہِ نوجوان دُکاندارس سۭتۍ چھُ شاپنگ کران، خٔزٕر کپُر ہٮ۪وان۔ أمِس دوٚپُن، یہِ چھُے امانت، یہِ چھُ امانت، یِم چیٖز چھِ امانت ژےٚ نِش، کیازِ گۄڈٕ دِمہٕ بہٕ ترجیح، مےٚ چھُ وۄنۍ ژھانڈان محمد عربی صلی اللہ علیہ وسلم۔ درٛاو یہِ نوجوان مٲدانس اندر، مٲدانِ کارزارس اندر۔ اتہِ چھُ واریاہ مسلمان شہید گژھان، یہِ چھُ واریاہ زیادٕ زخمی گژھان۔ رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ نظرِ چھُ یِوان، وۄنۍ چھُ یہِ ژھانڈان یِمن جوانن، یہِ گوٚو فلٲنۍ جوان، یہِ گوٚو فلٲنۍ جوان۔ دوٚپنکھ، مےٚ ؤنۍ تو، فلٲنۍ چھُم نہٕ نظرِ گژھان، فلٲنۍ چھُم نہٕ نظرِ گژھان، سُہ کتہِ؟ یہِ اوس واریاہن کٲفرن منٛزس أمۍ سُنٛد جسم۔ أمِس ٲسۍ أنٛدۍ أنٛدۍ واریاہ کٲفِر وٲصلِ جہنم گٔژھِتھ، یِمنٕے منٛز اوس یہِ زخمی حالتس اندر۔ یہِ لوٚگ زخمی حالتس اندر رسول اکرم صلی اللہ علیہ وسلم۔ گوٚبرا، ژےٚ سوزکھ مےٚ نکاحُک پیغام ہٮ۪تھ۔ دوٚپُن، گوس حظ، تورٕ حظ آس، یہِ آلو حظ بوٗزُم، یہِ ندا حظ بوٗزُم، أمۍ چیٖزن حظ واتنووُس یوٚت تام۔ وۄنۍ چھُ یہِ ٲخری شاہ زندگی ہٕنٛدۍ گُزاران۔ أمِس آو نزدیٖک حضرت رسول اکرم صلی اللہ علیہ وسلم، اے اُمت کہِ نوجوان، اے میانہِ گوٚبرٕ، مےٚ وَن تہٕ کُنہِ چیٖزٕچ ما چھے ضروٗرت؟ وٕنکٮ۪ن کیٛاہ چھُے دِل یژھان؟ ٲخری خٲہِش کیٛاہ چھے؟ تمنا کیٛاہ چھُے؟ دوٚپُن، بہٕ نہ حظ چھُس زیادٕ ہٮ۪کان وۄنۍ کتھ کٔرِتھ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ زخم زیادٕ، بہٕ حظ چھُس زخمی حالتس اندر، مےٚ حظ چھُ جسمہٕ منٛز خوٗن پھکان، مےٚ حظ چھِ زندگی ہٕنٛدۍ ٲخری شاہ، بہٕ نہ حظ چھُس زیادٕ ہٮ۪کان کلام کٔرِتھ۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، نزدیٖک پہمتھ ییٖتو، نزدیٖک پہمتھ ییٖتو، بہٕ حظ ونہو پنٕنۍ ارمان، مےٚ کیٛاہ چھِ زندگی ہٕنٛز ٲخری خٲہِش۔ روایتن اندر چھُ آمُت، اکہِ لٹہِ، دۄیہِ لٹہِ، ییٚلہِ ترٛیٚیِمہِ لٹہِ آو نزدیٖک رسول اکرم صلی اللہ علیہ وسلم، أمۍ نوجوانن تُل پنُن زخمی روے، یہِ تھووُن پایے مبارکن پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلمس۔ کرٛٮ۪کھ ژٔجِس نیٖرِتھ، دوٚپُن، نکل جائے دم تیرے قدموں کے نیچے، یہی ہے تمنا، یہی ہے آرزو، انا للہ و انا الیہ راجعون۔ اکھ گوٚو ونُن، اسہِ چھُ محبت، یہِ چھُ زبٲنۍ ونُن سہل۔ امہِ خٲطرٕ چھُ انسانس مٲدانِ عملس اندر کینٛژھا دیُن کٔرِتھ۔ مےٚ ووٚن، کیٛاہ ہٮ۪تھ آو حضرت رسول اکرم صلی اللہ علیہ وسلم؟ اسہِ آو وننہٕ، من نسی الصلاۃ علی خطئ طریق الجنہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اگر تۄہہِ بارِ گِران گژھِوٕ، اگر تۄہہِ مُشکِل گژھِوٕ، اگر تۄہہِ ہتک گژھِوٕ، اگر تۄہہِ سہل انگٲری زٲنِو، میون نامِ مبارک بوٗزِتھ ٲسِو نہٕ درود سوزان رسول کریمس صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ فرمو نبی اکرم صلی اللہ علیہ وسلم، تیٚلہِ تھٲیِو تُہۍ یہِ یاد، جنتٕچ وتھ گوٚژھوٕ نہٕ راوراوُن پروردگار۔ محبتُک تقاضہٕ چھُ یی، رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ محبت آسُن، محبتُک تقاضہٕ چھُ اَسہِ یی۔ بلکہِ چھُ بیٚیِس حدیث مبارکس اندر فرمووُکھ، عن انس قال قال رسول اللہ صلی اللہ علیہ وسلم، یا بنی ان قدرت ان تصبح و تمسی ولیس فی قلبک۔ حضرت انس فرماوان، مےٚ فرموو حضرت رسول اکرمن صلی اللہ علیہ وسلمن، اے میانہِ گوٚبرا، محبت سان، اے میانہِ گوٚبرا، نزدیٖک ووٚنُس حضرت رسول اکرم صلی اللہ علیہ وسلمن، ان تصبح وتمسی وليس في قلبك غل لأحد فافعل۔ اے میانہِ گوٚبرا، صبحن تہٕ شامن ٲسۍ زِ پننِس دِلس مُخاطب سپدان، پننِس دِلس ٲسۍ زِ ونان، ہیو دِلا، یہِ نہ کٲنٛسہِ ہُنٛد بغض تھایکھ، یہِ نہ کٲنٛسہِ ہُنٛد حسد تھایکھ، یہِ حسد مٹاونہٕ خٲطرٕ، یہِ بغض مٹاونہٕ خٲطرٕ آو کائناتس حضرت رسول کریم صلی اللہ علیہ وسلم۔ حضرت انس فرماوان، مےٚ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلمن، اے انس گوٚبرا رضی اللہ تعالیٰ عنہ، پننِس دِلس ٲسۍ زِ صبحن تہٕ شامن یہِ نصیحت تہٕ وصیت کران، وعظ پران، في قلبك غل لأحد فافعل۔ دِلس ٲسۍ زِ ونان، اے میانہِ دِلہٕ، یِنہٕ کٲنٛسہِ ہُنٛد حسد آسی، یِنہٕ کٲنٛسہِ ہُنٛد کینہٕ آسی، یِنہٕ کٲنٛسہِ ہُنٛد بغض آسی۔ معنی گوٚو، اتھ دِلس اندر نہ شوٗبہِ حسد، نہ شوٗبہِ کینہٕ، نہ شوٗبہِ بغض۔ یہِ فرموو حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ تیٚلہِ کیٛاہ شوٗبہِ اتھ دِلس اندر؟ تیٚلہِ کیٛاہ شوٗبہِ اتھ دِلس اندر؟ عبداللہ بن مسعود فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، ان هذه القلوب أوعية۔ معنی گوٚو، لوٗکو، یہِ دِل چھُ بانہٕ۔ فرماوان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، اے لوٗکو، یہِ دِل چھُ بانہٕ، یہِ بانہٕ بٔرِہُن، فاشغلوها، یہِ بانہٕ بٔرِہُن۔ کمہِ سۭتۍ بٔرِہُن؟ حسدٕ سۭتۍ، کینہٕ سۭتۍ، بغضہٕ سۭتۍ؟ نہ، نہ۔ فرماوان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یہِ بانہٕ بٔرِہُن، دِل فرمو بانہٕ رسول اکرمن صلی اللہ علیہ وسلمن، فرمو، فاشغلوها بالقرآن، یہِ بانہٕ بٔرِہُن قرآنہٕ سۭتۍ۔ یہِ بانہٕ بٔرِہُن قرآنہٕ سۭتۍ۔ مسلمانو، سیرت مبارک، بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام انشاءاللہ، یُس مےٚ ونیاو أمِس ماجہِ متعلق۔ ماجہِ متعلق ووٚنُم یہِ، أمِس نوجوانس ییٚلہِ خاندر کوٚرُکھ، أمِس ییٚلہِ نکاح کوٚرُکھ، ٹھیٖک گوٚو، یہِ چھُ پننہِ خاندارنہِ سۭتۍ دۄہ دیان گُزاران خوشی خوشی، لیکن خاندارِنۍ ٲس، أمِس ٲس نہٕ تربیت۔ خاندارنہِ ٲس نہٕ تربیت۔ أمۍ بنوو پروگرام، دوٚپُن، یا روز بہٕ، نتہٕ روزِ ہش۔ یعنی یہِ چھَنہٕ بُڈٕ موج وۄنۍ زٕرناوٕنۍ کینٛہہ، موج چھَنہٕ گرس اندر زٕرناوٕنۍ کینٛہہ۔ عبدالمالک مجاہد لیکھان، دپان، یِم بٲژ زٕ چھِ شامن مشورٕ کران، خاندارِنۍ چھِ مغموم حالتس اندر آسان۔ أمۍ ماجہِ ووٚنُم چانہِ یِتھ کٔنۍ، أمۍ أنِس تنگ، حتیٰ کہِ یہِ موج چھَنہٕ بیڈٕ پٮ۪ٹھ تہِ ہٮ۪کان ؤتھِتھ۔ یہِ موج چھَنہٕ بیڈٕ پٮ۪ٹھ تہِ ہٮ۪کان ؤتھِتھ۔ أمِس بیوقوٗفس، نادانس، کم عقل اولادس، أمِس چھُنہٕ یہِ تہِ فِکرِ تران۔ یہِ چھُ تیوٗت خاندار ہٕنٛدِس اتھ محبتس اندر مبتلا گوٚمُت، أمِس چھُنہٕ أچھن وۄنۍ گاش تہِ، أمِس چھُنہٕ وۄنۍ ہوش تہِ۔ اما یہِ خاندارِنۍ مےٚ ونان، چانہِ ماجہِ کوٚر یہِ، چانہِ ماجہِ کوٚر یہِ، یہِ نَے بیڈٕ پٮ۪ٹھ تہِ ہٮ۪کان تھوٚد ؤتھِتھ، یہِ کتہِ کرِ یہِ؟ دپان، اکہِ دۄہ آو یہِ نوجوان زیٖنِتھ میٖنِتھ توٗلِتھ۔ ییٚلہِ یہِ گرٕ ووت، گرٕ ییٚلہِ ووت، اتہِ وٕچھِن خاندارِنۍ کُٹھِس منٛز مغموم حالتس اندر بِہِتھ۔ دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپنس، یہِ دۄہے چٲنۍ موج چھِ کران۔ از تہِ کوٚرُن ڈرامہ، از تہِ ووٚننم یہِ چیٖز، از تہِ کوٚرُن ظُلم، از تہِ دیُتنم نہٕ وقتس پٮ۪ٹھ غذا۔ واریاہ کتھٕ وننس۔ نیٚچی لوٚگُس وننہِ، خاندار لوٚگ أمِس وننہِ خاندارنہِ، دوٚپنس، از کرٕ بہٕ معاملہٕ رفع دفع، از مۄکلاو بہٕ مسلے، کیازِ أمِس تہِ ٲس نہٕ تربیت کینٛہہ۔ عبدالمالک لیکھان، دپان، أمۍ کوٚر شامن پنُن پروگرام طے، أمۍ تُج یہِ موج پانس سۭتۍ، امہِ پتہٕ واتنٲوٕن دوٗر أکِس جایہِ جنگلس اندر۔ موج ترٲوٕن جنگلس اندر۔ ییٚلہِ موج ترٲوٕن جنگلس اندر، امہِ پتہٕ درٛاو واپس۔ موج ترٲوٕن، یہِ ٲس اپاہِج، یہِ ٲس نوتوان بِچٲر، ترٲوٕن، یہِ تہِ کیٛاہ کرِ؟ اور ترٲوٕن اتھ جنگلس اندر، تٲریٖکی اندر، انہِ گٹن اندر۔ وۄنۍ پھیوٗر واپس۔ وۄنۍ گوٚو جُرتھٕے کوٚرُن، دوٚپُن، حُلیہِ بدلاو، بیس بدلاو، بہٕ کرٕ ہا أمِس ماجہِ سۭتۍ بیٚیہِ کتھٕ جورا، بہٕ وٕچھِ ہا یہِ کیٛاہ چھُ یژھان ونُن۔ عبدالمالک لیکھان، دپان، ییٚلہِ یہِ جوان واپس گوٚو، اتہِ وٕچھِن یہِ بُڈٕ موج ودان۔ یہِ بُڈٕ موج لٔج نہٕ وٕچھُن ودان تہٕ یہِ جوان لوٚگُس وننہِ، یُس بیس بدلٲوِتھ گوٚو أمۍ سُنٛد نوجوان، أمۍ سُنٛد نیٚچُو۔ دوٚپنس، "ژٕ کیازِ بُڈٕ موجہِ ودان؟" دوٚپنس، "ودان چھُس امہِ موٗجوٗب گوٚبرا، بہٕ ترٛووُس وٕنۍ وٕنۍ پنٕنۍ جوان نیٚچِو یتھ جایہِ۔ بہٕ موج چھس ودان امہِ موٗجوٗب، سُہ درٛاو واپس۔ یہِ جنگل چھِ دٔرِندن ہٕنٛز بستی، یتھ جنگلس اندر چھِ ہاپت تہٕ سٕہہ روزان۔ بہٕ چھس ودان امہِ موٗجوٗب، واپس واتن، واپس پکان پکان گٔژھۍ نہٕ یِم جانور میٲنِس نیٚچوِس واتناوٕنۍ تکلیٖف۔" موج چھِ ودان امہِ موٗجوٗب، أمِس نیٚچوِس گوٚژھُم نہٕ، ییٚمۍ نیٚچوۍ بہٕ جنگلس اندر ترٛٲوٕس، ییٚمۍ بہٕ ہاپتن تہٕ سٕہن کٔرٕس حوالہٕ، یہِ چھِ موج ودان۔ دپان چھس، "گوٚبرا، بہٕ چھس امہِ موٗجوٗب ودان، أمۍ ترٛٲوٕس بہٕ یتھ جایہِ، پتہٕ درٛاو سُہ واپس۔ أمِس میٲنِس اولادس گوٚژھ نہٕ کانٛہہ جانور تکلیٖف واتناوُن۔" یہِ لوٚگُس وننہِ یہِ جوان، دوٚپنس، "موجی، ییٚمۍ لڑکن ژےٚ سۭتۍ یہِ کوٚر، ییٚمۍ جوانن ژےٚ سۭتۍ یہِ کوٚر، أمِس کتہِ شوٗبن یِم الفاظ؟ أمِس چھُ بد دعا۔" دوٚپنس، "بہٕ چھس نا موج، بہٕ چھس نا موج، موج کتہِ چھِ بد دعا کران؟ موج چھِ شفیق آسان، موج چھِ رفیق آسان، یہِ چھِ غمخوار آسان۔ ماجہِ ہٕنٛز زبٲنۍ چھُنہٕ بد دعا نیران کینٛہہ، بہٕ کرس تہِ رُت دعا۔" مسلمانو، یہِ چھُ پیغام ہٮ۪تھ آمُت رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ نہٕ ماجن ٲس قدر، مالٮ۪ن ٲس قدر، پتہٕ آیہِ کائناتس رسول اکرم صلی اللہ علیہ وسلم اور تِمو ہیٚچھنٲو یہِ پیغام۔ پتہٕ أکِس موقعس پٮ۪ٹھ، جیران کِس موقعس پٮ۪ٹھ ٲسۍ پتہٕ تِم مالِ غنیمتُک ماز بٲگراوان۔ وٕچھِو پیغام کیٛاہ چھُ، وٕچھِو محبت کیٛاہ چھُ، وٕچھِو کیٛاہ ہٮ۪تھ آیہِ۔ اوٚتام ٲس ماجن سۭتۍ یِم چیٖز گژھان، وۄنۍ وٕچھِو ماجہِ سۭتۍ محبت، وۄنۍ وٕچھِو ماجہِ عزت۔ جیران کِس موقعس پٮ۪ٹھ چھُ مالِ غنیمتُک ماز بٲگراوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ حدیثُک راوی چھُ ابو طفیل رضی اللہ تعالیٰ عنہ۔ فرماوان، ماز بٲگراوان بٲگراوان، ماز تقسیٖم کران کران آیہِ بُڈٕ موج اکھ، یۄس کمزور جسم ٲس، کمزور حُلیہِ تھاوان واجِنۍ موج ٲس۔ فرماوان، یہِ چھِ پکان، یہِ آیہِ خدمتِ اقدسس اندر۔ فرماوان، رسول کریم صلی اللہ علیہ وسلمس ییٚلہِ أمِس ماجہِ کُن نظر پیٚیہِ، شانَے مُبارکن پٮ۪ٹھ یۄس کمل ٲس، مسلمانو، یہِ چھَنہٕ عام کمل کینٛہہ۔ اتھ کملہِ تہِ کٔرۍ تعریٖف رب العالمیٖنن۔ کُنہِ ساتہٕ ووٚنُن، یا ایھا المزمل، یا ایھا المدثر۔ اتھ کملہِ کٔرۍ تعریٖف رب العالمیٖنن۔ ابو طفیل فرماوان، بہٕ چھُس وٕچھان، یہِ کملہِ مُبارک وٲجِکھ پننہِ جسمہِ مُبارک پٮ۪ٹھ پتھر، یہِ ترٲوُکھ زٔمیٖن کِس اتھ ٹُکرس پٮ۪ٹھ۔ امہِ پتہٕ کوٚرُکھ آو بھگت أمِس بُڈٕ ماجہِ۔ فرماوان، مےٚ کوٚر صاحب صٲبن سوال، اے مسلمانو، اے میانہِ صاحبو، اے میانیو بایو، مےٚ ؤنۍتو، یہِ بُڈٕ موج کۄس، ییٚمِس یوٗت عزت و احترام؟ ژٕ زانہِ ہن نا یہِ بُڈٕ موج؟ یہِ گٔے سۄ بُڈٕ موج، ییٚمۍ دۄد چھُ دیُتمُت حضرت رسول کریٖمس صلی اللہ علیہ وسلمس، ییٚمِس ماجہِ ژےٚ ولادت چھتھ لٔبمٕژ، ییٚمہِ ماجہِ ژےٚ جنم چھُے دیُتمُت، ییٚمِس ماجہِ مُتعلق فرمو عبداللہ بن عمر رضی اللہ تعالیٰ عنہن، ییٚلہِ یمنٕکۍ مسلمانن یمنہٕ پٮ۪ٹھ موج أنۍ حجِ بیت اللہ کرنہٕ خٲطرٕ، پتہٕ کوٚرُن سوال، اے ابن عمر، مےٚ وول حض ماجہِ ہُنٛد حق نکھٕ؟ یہِ حض أنِم یمنہٕ پٮ۪ٹھ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، پننٮ۪ن شانن پٮ۪ٹھ، وۄنۍ کرنووُم کعبۃ اللہُک طواف، مےٚ ووٚتھ حض أمِس ماجہِ ہُنٛد حق نکھٕ؟ ہے، حق نکھٕ نہ والن والہِ گوٚبرا، کیٛاہ والکھ ماجہِ ہُنٛد حق نکھٕ؟ ییٚلہِ ژےٚ ولادت چھتھ لٔبمٕژ، ییٚلہِ ژٕ تولد چھُکھ سپدیومُت، امہِ ساتہٕ ٲس چانہِ ماجہِ دگ، امہِ ساتہٕ ٲس چانہِ ماجہِ کرٛٮ۪کھ نیٖرِتھ، ییٚمہِ ساتہٕ ژےٚ ولادت چھتھ لٔبمٕژ، ییٚمہِ ساتہٕ ژٕ دُنیا چھُکھ آمُت، یۄس چانہِ ماجہِ سۄ کرٛٮ۪کھ چھےٚ نا نیٖلِتھ ژٔجمٕژ، یۄس ماجہِ چانہِ کرٛٮ۪کھ چھِ دِژمٕژ، رۄبس چھُم گواہ، سۄ کرٛٮ۪کھ نا ہیٚژٕتھ نکھٕ وٲلِتھ۔ ادٕ أنِتھ یمنہٕ پٮ۪ٹھ موج پھیٚکٮ۪ن پٮ۪ٹھ، یُس پننہِ ماجہِ دکہٕ آسہِ دِوان، یُس پننہِ ماجہِ روب آسہِ کران، پتہٕ کیٛاہ کرِ تٔمِس گۄڈٕنِکِس صفس آسُن؟ پتہٕ پٔرۍتن سُہ راتھ دۄہ نٮ۪ماز، پتہٕ کٔرۍ سُہ راتھ دۄہ تلاوت، کٕہٕنۍ عبادت کرٮ۪س نہٕ قبوٗل پروردگار رب العالمینس۔ منٛگو رب العالمینس سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم، سٲنۍ جٲیز حاجات کر روا، سٲنۍ مشکل کر حل، بیمارن بخش شفا۔ وآخر دعوانا أن الحمد لله رب العالمين.